یَتھ کایناتَس کُن ٲس یِمَن تھَر، یَتھ کُن ٲسۍ نہٕ یِم لور کینٛہہ، یِتھ پٲٹھۍ وٕنکیٚنٕکۍ درویش چھِ، پیٖر چھِ، دِیِو سا رۄپیہِ، کٔرِو سا ہُہ، کٔرِو سا یہِ، أسۍ پھِرو ہُہ کوہ، یَتھ کوہَس، یہِ کوہ، یَتھ کوہَس۔ تَمہِ طریٖقہٕ نہ حظ ٲسۍ نہٕ یِم کینٛہہ۔ یِم ٲسۍ یِہوٚے مسکن تَکان۔ ما پوٚرمو وۄپھِ ہاوسَے، ژھلس چھُ زاگان أکِس اکھ۔ کتھو چھُ گُمان أسۍ چھِ کھاسو، تتہِ نبہ مۄکلیو ساسہٕ منٛز اکھ۔ اوم پن ووٚنُم مُرشیٖدن، کتُن تھوٚونم دۄن دیٖدن۔ ونے اوم پن کتہِ تھوٚو کن، کتُن تھوٚونم دۄن دیٖدن۔ اصلی زان چھے جبریٖلس، تور نہٕ سا وتھ چھے عزازیٖلس۔ گاٹھ جار ؤسۍ پیوم رووُم زوٚن، کتُن تھوٚونم۔ نہ تھٲیزیو خاص تمایہِ دُنیا، نہ تھٲیزیو حسد، نہ تھٲیزیو کانٛہہ دٔلیٖل، بغٲر ٲسۍزیو صٲبِر بنان، صبر ٲسۍزیو کران۔ بِلکُل، بِلکُل۔ یِہوٚے ٲس أہنٛز نصیحت، بیٚیہِ ٲسۍزیو پوٚز ونان، زبان ٲسۍزیو۔ اَکہِ دۄہ حظ ٲسۍ یِم چِلس ژامٕتۍ پننِسٕے مکانس منٛز، مکانس ہیوٚتُن نار۔ تہٕ حضرت یِم درٛاے نہٕ تَمہِ منٛز کینٛہہ، دوٚپُن، "دٔزِن۔" یِم نہ حظ درٛاے نہٕ تَمہِ منٛز۔ ہا مۄختہارو پۄختہٕ کارن مورو ژھایے، یِم نۄختہٕ ونے تِم ژیٚے کِتھ مےٚ ہو رچھایے۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس یتھ بزمِ تواریخ کِس نٔیمِس دوست بٹ ساحل، تُہۍ سارنٕے دوستن یتھ بزمِ تواریخ کِس پروگرامس منٛز وژھِ وٲنجہِ استقبال کران۔ تہٕ ناظرین محترم، بزمِ تواریخ سُہ اکھ پروگرام یتھ منٛز أسۍ وادی کٔشیٖرِ ہٕنٛدۍ یِم تہِ بُزرگ چھِ، صوفی بُزرگ چھِ، صوفی گُنماد چھِ، ولی کاملین چھُ کانٛہہ، تِہنٛز حالاتِ زندگی، تِہنٛز توٲریٖخ تہٕ تِہنٛز نصیحت تۄہہِ تام واتناونٕچ بھرپوٗر کوٗشِش کران۔ تہٕ ناظرین محترم، بہرحال وٕنکیٚس چھِ أسۍ بالکل موجوٗد تحصیل چارورا پٮ۪ٹھ تقریباً 8 پٮ۪ٹھ 9 کلومیٹر دوٗر اکھ خوٗبصوٗرت علاقہٕ یتھ زن ڈاڈومپورہ علاقہٕ ونان چھِ۔ تہٕ ناظرین محترم، ییٚتہِ زن اکھ صوفی شٲعر یا صوفی بُزرگ موجوٗد چھِ، صوفی بُزرگ تولُد سپدیمٕتۍ چھِ۔ تہٕ امہِ علاوٕ ناظرین محترم، ضلعہٕ بڈگوم چھُ سُہ خوٗبصوٗرت ضلعہٕ ییٚتہِ زن وادی کٔشیٖرِ ہٕنٛدۍ مشہوٗر تہٕ معروٗف بُزرگ تولُد سپدیمٕتۍ چھِ۔ تہٕ امہِ علاوٕ یِمو منٛز اکھ غلام محمد اہنگر صٲب عرف گُلخار صٲب رحمتہ اللہ علیہ۔ تہٕ ناظرین محترم، آز یتھ بزمِ تواریخ کِس سلسلس منٛز أسۍ یور آمٕتۍ تہٕ آز زانو باقین ہٕنٛدٮ۪ن پروگرامن ہٕنٛدۍ پٲٹھۍ یِہنٛز حالاتِ زندگی، امہِ علاوٕ یِہنٛز کینٛہہ توٲریٖخ تہٕ یِم کِتھ کٔنۍ سپدے پننِس مُرشِدِ پاکس نِش حٲضِر۔ وعلیکم السلام حضرت، تُہُنٛد اسمِ شریف یژھو زانُن۔ غلام محمد مسگر۔ غلام محمد صٲب، یہِ تۄہہِ نِش یژھو زانُن کہِ یِہنٛز، غلام محمد خار صٲب، یِہنٛز پیدٲیش کتھ سنس منٛز؟ 47 منٛز، 1947۔ 1947 منٛز۔ تمہِ پتہٕ اگر أسۍ وٕچھو، یِہنٛز ابتدٲیی تعلیٖم چھا کینٛہہ سپدیمٕژ؟ نہ حظ، کِہیٖنۍ نہٕ، کُنہِ قٕسمہٕ نہٕ کِہیٖنۍ۔ یعنی یِہنٛز ابتدٲیی تعلیٖم چھےٚ کِہیٖنۍ سپدیمٕژ؟ بِلکُل نہٕ کِہیٖنۍ۔ تمہِ پتہٕ اگر أسۍ کتھ کرو، یِہُنٛد کاروبار کیٛاہ اوس؟ یِہُنٛد کاروبار اوس، یہِ اوس کھارٕ کٲم کران دُکانس پٮ۪ٹھ، بیٚیہِ اوس پتہٕ چھانہٕ کٲم کُنہِ کُنہِ ساتہٕ کران۔ ییٚتھۍ علاقس منٛز؟ ییٚتھۍ علاقس منٛز۔ بِلکُل۔ تہٕ اگر کتھ کرو، چوٗنٛکہِ یِہِنٛدۍ، ییٚمہِ ساتہٕ نہٕ یِم یتھ صوٗفیانہ ماحولس، صوٗفیانہ مزاجس سۭتۍ لٔگۍ نہٕ کینٛہہ، امہِ برٛونٛہہ یِہُنٛد وۄتھُن بِہُن کمہِ انداز اوس؟ یِہُنٛد وۄتھُن بِہُن اوس امے طریٖقُک، یِہوٚے زن ٲسۍ یِم خاص صوٗفی تہِ۔ پتہٕ ٲسۍ یِم ژھانٛڈان پیٖر، واریاہن جاین گٔے، اکھ نہٕ کُنہِ جایہِ برابٔدی۔ بِلکُل۔ پتہٕ اوس رٲنۍ وارِ غلام حسن خان صٲب، تٔمۍ سٕے سۭتۍ آیہِ یِمن برابٔدی۔ ٹھیٖک۔ تہٕ تَمہِ پَتہٕ کِتھ کٔنۍ سپدے یِم پنٛنِس مُرشِدِ پاکَس نِش دَرِ خدمت تہٕ یِمو کوٚر تِہُنٛد یُس زَن فیض حٲصِل؟ یِم ٲسۍ یِتھ پٲٹھۍ وَنان، سگہِ اصحابِ کہف لاگ جانانَس، تَگے گۄڈٕ کَس پانَس ژھاے۔ یِتھ پٲٹھۍ زَن اصحابِ کہفَن ہُنٛد ہوٗن اوس اَتھ گٔلِس رٲچھ آسان، یِتھَے پٲٹھۍ اوس تٔمِس سُہ پیالہٕ بردٲری تہٕ رٲچھ کران۔ بِلکُل۔ تُرُن تُرناوان، وُشُن وُشناوان۔ بِلکُل۔ اگر أسۍ کَتھ کَرو، ییٚمہِ ساتہٕ یِم صوٗفیانہ مِزاجَس کُن گٔے، تہٕ چوٗنٛکہِ اوس پٔتۍ کِنۍ یِمَن عیال تہِ، کیٛاہ یِمو ترٛووا عیال کِنہٕ عیالَس رٔٹِکھ؟ عیال تہِ ٲسۍ پالان، مگر یَتھ کایناتَس کُن ٲس یِمَن تھَر، یَتھ کُن ٲسۍ نہٕ یِم لور کینٛہہ۔ یِتھ پٲٹھۍ وٕنکیٚنٕکۍ درویش چھِ، پیٖر چھِ، دِیِو سا رۄپیہِ، کٔرِو سا ہُہ، کٔرِو سا یہِ، أسۍ پھِرو ہُہ کوہ، یَتھ کوہَس، یہِ کوہ، یَتھ کوہَس۔ تَمہِ طریٖقہٕ نہ حظ ٲسۍ نہٕ یِم کینٛہہ۔ یِم ٲسۍ یِہوٚے مسکن تہ کران۔ تہٕ یوکُن اوس نہٕ، نہ اوس خاص مکانہ، نہ اوس خاص زٔمیٖنہ زِراعتہ، نہ اوس کانٛہہ چیٖزہ۔ ٲسۍ أتھۍ سۭتۍ یِم محو آسان۔ اَکہِ دۄہ حظ ٲسۍ یِم چِلَس ژامٕتۍ پنٛنِسٕے مکانَس منٛز۔ مکانَس ہیوٚتُن نار۔ تہٕ حضرت یِم درٛاے نہٕ تَمہِ منٛز کینٛہہ، دوٚپُن، "دٔزِن۔" بِلکُل۔ یِم نہ حظ درٛاے نہٕ تَمہِ منٛز واپس۔ یہِ سا حظ یِہُنٛد اوس طور طریٖقہٕ۔ یعنی کہِ یہِ اوس یِہِنٛدِ عبادتُک، یَتھ وَنو کہِ مکانَس نار ہٮ۪تھ تہِ ٲسۍ یِم عبادتَس منٛز۔ محو ٲسۍ أتھۍ سۭتۍ۔ مگر سُہ نار چھا گوٚو پَتہٕ کنٹرول؟ پَتہٕ گوٚو سُہ کنٹرول، پَتہٕ سُہ گوٚو پانَے کنٹرول۔ پانَے گوٚو سُہ کنٹرول۔ اگر أسۍ کَتھ کَرو یِہِنٛدۍ مُرشِد پاک، یِمَن مُرشِد پاک کٕم چھِ روٗدۍمٕتۍ؟ غلام حسن خان حظ۔ تِم کَتہِ ٲسۍ روزان؟ تِم حظ ٲسۍ رٲنۍ وایہِ روزان، سرینگر۔ اگر أسۍ یِہِنٛدِ سِلسِلٕچ کَتھ کَرو، یِمَن کُس سِلسِلہٕ؟ یِمَن اوس قٲدری سِلسِلہٕ حظ۔ قٲدری سِلسِلَس سۭتۍ۔ اَہَن حظ۔ اگر أسۍ وٕچھو کہِ گُلہٕ خار صٲب چھِ ضلع بڈگٲمِس اندر تولُد سپدیمٕتۍ، یا امہِ علاوٕ سُہ کُس سنہٕ اوس ییٚمہِ ساتَن یِمو پردٕ فرمو؟ یِمو حظ فرمو 2015 منٛز۔ 2015۔ اہن حظ، اہن حظ۔ پردٕ فرماونہٕ برونٛہہ کانٛہہ وصیت ؤنمٕژ؟ وصیت کٔر یِمو یہِ، دوٚپُکھ یہِ، ییٚمہِ ساتہٕ یِمن تھوڑا سا اوس دود، دوٚپُکھ، تُہۍ بنٲیِو سا حلوٕ دیگ، بیٚیہِ کٔرِو سا ژۄچہِ، مےٚ نِیِو سا تُہۍ دستگیٖر صٲبُن۔ یہِ اوس اَمے سلسلُک۔ بِلکُل۔ حضرت، توٚت حظ وٲتۍ أسۍ دستگیٖر صٲبُن، تہٕ حلوٕ تہِ بٲگروو تہٕ ژۄچہِ تہِ بٲگرایہِ۔ دستگیٖر صٲبَس کٔرٕن سلام۔ یعنی کہِ خانیار دربارَس منٛز چھُ أمۍ یِم دُنیا درٛٲمٕتۍ۔ درٛامٕتۍ تٔتنَسٕے حظ۔ بِلکُل، ناظریٖن محترم، یہِ چھُو تۄہہِ اَکھ کرامات وٕچھان کہِ یِم چھِ دستگیٖر صٲبنِس، یۄس زَن زیارت شریٖف چھِ، جناب حضرت دستگیٖر صٲب رحمتہ اللہ علیہ، یُس زَن زیارت شریٖف موجوٗد چھِ خانیار سرینگرَس منٛز، یِم چھِ تَتھ دربار دُنیاہَس منٛز پردٕ فرمومُت۔ اگر أسۍ کَتھ کَرو تَمہِ پَتہٕ، یِم کِتھ کٔنۍ لٔگۍ یَتھ شٲعری مِزازَس کُن، کِتھ کٔنۍ لٔگۍ؟ شٲعری حظ کٔر یِمو، یِمن حظ اوس از قۄدرتٕے یہِ وُزان۔ از قۄدرتٕے اوس یِمن یہِ وُزان یہِ شٲعری۔ کیازِ پیٖرن ٲس نہٕ أمِس پنٕنۍ وۄستادن شٲعری کٔرمٕژ کینٛہہ، مگر یہِ اوس کران۔ کیٛاہ سُہ چھا کانٛہہ شعر یُس تۄہہِ پسندیدہ چھُ یا یُس تُہنٛدِس دِلس اکھ الگ زیٖنت بخشان چھُ؟ پرٛٮ۪تھ کانٛہہ چیٖز چھُ مےٚ۔ خاص کانٛہہ شعر؟ اوم پن ووٚنُم مُرشیٖدن، کتُن تھوونم دۄن دیٖدن۔ ونے اوم پن کتہِ تھوو کن، کتُن تھوونم دۄن دیٖدن۔ اصلٕے زان چھے جبریٖلس، تور نہٕ سۄ وتھ چھے عزازیٖلس۔ گاٹہٕ جار ؤسۍ پیوم رووُم زوٚن، کتُن تھوونم دۄن دیٖدن۔ اگر أسۍ وٕچھو اَمیُک خُلاصہٕ، اگر أسۍ تھوڑا بہت کرو، چوٗنٛکہِ وٕچھن وٲلۍ تہِ چھِ، اوم پن کتھ کوٚر أمۍ ناو؟ اوم پن حظ چھُ اِنسانس یہِ کھسان وسان چھُ۔ اوم پن اتھ ہیٚکِو تُہۍ أتھۍ پٮ۪ٹھ چھُنہ دٔرِتھ کاینات، أہمِس پنسٕے پٮ۪ٹھ۔ اہم پن سٔدرس نہٕ عرشس لمان، کتہِ بوزِ داے میٚتی تار۔ بِلکُل۔ یِہوٚے چھُنہ اوم پن چی چھُنہ۔ اگر أسۍ کتھ کرو تُہنٛز، مِسگَر صٲب، تۄہہِ کِتھ کٔنۍ لٔگوٕ یِمن حضراتن کُن؟ اَسہِ حظ اوس اَسہِ رِشتہٕ تہِ خاندٲری، مےٚ اوس یہِ رِشتہٕ دار تہِ، تہٕ بہٕ تہِ اوسُس دستگیٖر عالمس منٛگان، مےٚ گٔژھ سٲرٕے کٲم نیرٕنۍ ییٚتہِ، مےٚ درٛاے سٲرٕے کٲم ییٚتہِ۔ بِلکُل۔ نیتھٕر تہِ اوس مےٚ یِہُنٛدُے تہٕ مُرشِد تہِ ٲسۍ یِمے۔ یا اگر أسۍ کتھ کرو، یِہنٛدِ شٲعری منٛز کیٛاہ کیٛاہ مُشُک چھُ اَسہِ أتھۍ؟ بہٕ حظ، یُتھ مُشُک نہ حظ چھُنہٕ کُنہِ مےٚ یِوان، یُتھ زَن أہنٛز شٲعری چھُ یِوان۔ کمہِ حسابُک مُشُک؟ یا اگر أسۍ وٕچھو، مُختٔلِف لیولہِ ہٕنٛدۍ یِم زَن اشعار چھِ، کینٛہہ چھِ منقبت، کینٛہہ چھِ عٲرفانہ کلام، یا کینٛہہ چھِ عاشقانہ کلام تہِ، یِمو زَن لیکھمٕتۍ چھِ شٲعرو۔ اگر أسۍ کتھ کرو گُلہٕ خار صٲبٕنۍ، یِمو کمہِ حسابٕکۍ کلام چھِ لیکھمٕتۍ؟ کلام چھِ یِمو لیکھمٕتۍ یِمے، ییٚمہِ سۭتۍ دِلس چھِ تراوت واتان۔ ہر ضربٕچ کتھ چھِ یِہے۔ باقٕے دٔلیٖل طور پر سۄ کۄس کتھ چھِ یتھ زن یِہنٛدِس دربارس منٛز زیادٕ اہمیت ٲسۍ دِوان گُلہٕ خار صٲب، یا یِم پننِس دربارس منٛز زیادٕ اہمیت ٲسۍ دِوان، یا پننٮ۪ن یارن دوستن ٲسۍ ونان کہِ یہِ کتھ کٔرِو یا یتھ کتھِ پٮ۪ٹھ کٔرِو زیادٕ زیادٕ فوکس، یا اتھ کتھِ پٮ۪ٹھ روٗزِو زیادٕ؟ بس أتھۍ پٮ۪ٹھ ٲسۍ دپان أسۍ، نہ تھٲیزیو خاص تمایہِ دُنیا، نہ تھٲیزیو حسد، نہ تھٲیزیو کانٛہہ دٔلیٖل، بغٲر ٲسۍزیو صٲبِر بنان، صبر ٲسۍزیو کران۔ بِلکُل، بِلکُل۔ یِہے ٲس أہنٛز نصیحت، بیٚیہِ ٲسۍزیو پوٚز ونان، زبان ٲسۍزیو سیٚدی۔ ٲخرس پٮ۪ٹھ یِتھی بُزرگ سانہِ وادی کٔشیٖرِ اندر ناظریٖن محترم تولُد سپدیمٕتۍ چھِ، تہٕ تۄہہِ نِش یژھو زانُن کہِ ٲخرس پٮ۪ٹھ کیٛاہ روزِ سانٮ۪ن نوجوانن خٲطرٕ پیغام، یِم زن یِتھی بُزرگ مدِ نظر تھٲوِتھ؟ بس یِمن چھُ أتھۍ صوٗفیت کِس جنڈس تل اژُن، اتی ترٮ۪کھ فِکرِ حق کیٛاہ گوٚو، ناحق کیٛاہ گوٚو، بِلکُل۔ اصل کیٛاہ گوٚو، فراق کیٛاہ گوٚو، مول موج کیٛاہ گوٚو، زیُٹھ کیٛاہ گوٚو، کوٗنٛس کیٛاہ گوٚو۔ بِلکُل، بِلکُل۔ مگر ییٚلہِ اتھ تل اژن، ییٚلہِ نہٕ اتھ تل یہِ اژن یِم کینٛہہ، تیٚلہِ چھِ یِم وٲران سۭتی ڈرگس کران، شراب چٮ۪وان، باقٕے بدکار کران، تیٚلہِ حظ چھِ أتھۍ سۭتۍ۔ ہُہ نہ حظ ترٮ۪کھ نہٕ تیٚلہِ فِکرِ کینٛہہ۔ بِلکُل، بِلکُل۔ ییٚلہِ یہِ ترٮ۪کھ فِکرِ، تیٚلہِ بنیوکھ راہِ نبی۔ راہِ سلوٗک چھُ وتہِ پٮ۪ٹھ اتی۔ اتی یِیَکھ سمجھ اصل کیٛاہ گوٚو، فراق کیٛاہ گوٚو۔ بِلکُل حظ، بِلکُل۔ یِم ٲسۍ اَسہِ سۭتۍ گُل محمد کھار صٲبٕنۍ، یِم زن کینٛہہ یتھ دربارس منٛز یِوان گژھن وٲلۍ چھِ۔ وٕنکیٚس ٲسۍ اَسہِ سۭتۍ جُڑِتھ بِلکُل مِسگَر صٲب، یِمو زن یِہنٛز کینٛہہ حالاتِ زندگی بزمِ توٲریٖخ ناو یتھ پروگرامس منٛز درٕج کٔر۔ تہٕ مےٚ چھِ اُمید کہِ تۄہہِ آسہِ یہِ پروگرام سٮ۪ٹھاہ پسنٛد آمُت۔ تہٕ اختتام کرو أسۍ ییٚمہِ اشعار سۭتۍ، کلمہ پوٚرمو وۄپھہِ ہوسے، ژھلس چھُ زاگان أکِس اکھ۔ کتھو چھُ گُمان أسۍ چھِ خاصو، تتہِ نبا مۄکلیو ساسہٕ منٛز اکھ۔ تہٕ ناظریٖن محترم، یہِ اوس أزیُک پروگرام تہٕ ییٚمیُک مُدعا مقصد اوس یی کہِ تۄہہِ تام بزمِ توٲریٖخ پروگرام ذٔریعہٕ گُلہٕ خار صٲبٕنۍ حالاتِ زندگی، یِہٕنٛز نصیحت، کرامات تۄہہِ تام واتناونس منٛز مُمکِن کوٗشِش کران چھِ أسۍ۔ تہٕ مزید تہِ روزو أسۍ جگہن پٮ۪ٹھ گژھان، مختلف بزرگن ہٕنٛز کتھ باتھ واتناوو أسۍ تۄہہِ تام، توٲریٖخ، حالات زندگی، نصیحت کرو أسۍ تۄہہِ تام واتناونٕچ کوٗشش بزمِ توٲریٖخ پروگرامس منٛز اندر۔ تہٕ امہِ علاوٕ تُہُنٛد ماے محبت گژھِ آسُن سۭتۍ۔ تہٕ امہِ علاوٕ چھِ أسۍ وٕچھ، وٕنکیٚس آوُس بہٕ بٹہٕ ساحل، ضلعہٕ کۄلگامہِ پٮ۪ٹھ 8 ڈسٹرکٹ ترٲیِتھ، ضلعہٕ بڈگٲمِس اندر۔ تہٕ ییٚمِس بُزرگہٕ سٕنٛز حالات زندگی تۄہہِ تام واتناونس منٛز بھرپوٗر کوٗشِش کرٕنۍ۔ تہٕ مےٚ چھِ اُمید کہِ تۄہہِ آسہِ یہِ پروگرام سٮ۪ٹھاہ پسنٛد آمُت۔ تہٕ أسۍ سۭتۍ مزید جانکٲری خٲطرٕ روٗزِو جُڑِتھ۔ مےٚ تہِ تھٲیزیو پننٮ۪ن دُعاہن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت۔ روٗزِو وٕچھان وایس آف صوٗفیٖزم۔ دِیِو مےٚ سۭتۍ میٲنِس کیمرا مینس اجازت۔ السلام علیکم۔